کعبہ پہ پڑی جب پہلی نظر، کیا چیز ہے دنیا بھول گیا۔ کینٛہہ دۄہ بعد چھُ دُنیہکیو ژوروٕے اطرافو پٮ۪ٹھٕ، مشرق، مغرب، جنوب و شمال، تِمن قٲفلن ہٕنٛدۍ اسفار شروع سپدن وٲلۍ، یِم دُنیاہس منٛز وٕنکیٚنس ساروٕے کھۄتہٕ مُقدس تریٖن قٲفلہٕ چھِ، افراد چھِ، تِہُنٛد سفر چھُ مُقدس تریٖن، تِہٕنٛز سۄ زیارت چھِ مُقدس تریٖن، تِہُنٛد سُہ مال یتھ سفرس پٮ۪ٹھ تِمو خرچاونٕچ نیت چھِ کٔرمٕژ، سُہ مال چھُ مُقدس تریٖن۔ میٲنۍ مُراد چھِ اسلامُک ٲخری رُکُن ادا کرنہٕ خٲطرٕ، یتھ ناو چھُ حج۔ اور خوش قسمت تِم بُزرگ، جوان، خواتین، یِم اللہ تبارک و تعالیٰ ہن دیدارِ کعبہ خٲطرٕ قبول فرمٲے۔ حضرت جناب محمد عربی صلی اللہ علیہ وسلم ہٕنٛدِ روضہ اطہر کہِ دیدار خٲطرٕ قبول فرمٲے۔ تِہنٛز أچھ قبول فرمائن کہِ یِمو أچھو تِم دیدارِ کعبہ کرن، یِمو اتھو تِم کعبۃ اللہُک غلافس مس کرن، حجرِ اسودس مس کرن، روضہ اطہر کٮ۪ن جالٮ۪ن کُن پننٮ۪ن اتھن ہُنٛد، پننٮ۪ن أچھن ہُنٛد مس کرن۔ بہرحال، تِہنٛز خوش قسمتی ہٕنٛز چھنہٕ کانٛہہ تہِ انتہا۔ تِہنٛدۍ دِل آسن از تِمن یادن منٛز مشغول راتس دۄہس، سفرس حضرس منٛز، کہِ اسہِ چھِ کینٛہہ دۄہ وۄنۍ منٛزس، یِمو دۄہو بعد سانیو یِمو أچھو چھُ دیدار کرُن تمہِ مُقدس تریٖن مقامُک، ییٚمہِ خٲطرٕ پروردگارن فرمو، "وَأَذِّنْ فِي النَّاسِ بِالْحَجِّ يَأْتُوكَ رِجَالًا وَعَلَىٰ كُلِّ ضَامِرٍ يَأْتِينَ مِنْ كُلِّ فَجٍّ عَمِيقٍ۔" تمہِ روضُک دیدار، ییٚمہِ کہِ دیدار خٲطرٕ دُنیاہُک ہر شخص، گۄناہ گار، ثواب گار، بوٚڑ لۄکُٹ، ترسان چھُ کہِ مےٚ گژھِ ہا نا زندگی منٛز کم از کم اکہِ لٹہِ تمہِ پاک روضچہِ جالہِ ہُنٛد دیدار، ییٚمہِ جالہِ أنٛدٕرۍ آرام فرمٲوِتھ چھِ امام الانبیاء، ییٚمہِ اُمتٕکۍ محسن حضرت جناب محمد عربی صلی اللہ علیہ وسلم۔ لچھ لچھ مبارک چھِ تِہنٛدِس قسمتس، تِہنٛزن أچھن، تِہنٛدٮ۪ن کنن، تِہنٛدٮ۪ن تِمن روین، یِم اللہ تبارک و تعالیٰ ہن امہِ دیدار خٲطرٕ، امہِ مُقدس سفرٕ خٲطرٕ چُنۍ۔ گُزٲرِش چھےٚ کہِ تِہنٛدٮ۪ن دِلن ہُنٛد حال آسہِ وٕنکیٚنس واریاہ عجیٖب۔ تِہنٛدۍ دِل چھِ محبتو سۭتۍ بٔرِتھ، تِہنٛدۍ دِل چھِ بے قرار، تِہنٛز أچھ چھِ بے قرار کہِ سُہ کُس لمحہٕ آسہِ، ییٚمہِ لمحہٕ سفر کران کران سٲنۍ گۄڈٕنِچ نظر کعبۃ اللہس پٮ۪ٹھ پیٚیہِ، یتھ فرماونہٕ آو، "کعبے پہ پڑی جب پہلی نظر، کیا چیز ہے دنیا بھول گیا۔" اور تمہِ پتہٕ تِمن انتظار آسہِ کہِ سۄ کۄس گٔر آسہِ، ییٚمہِ وِزِ أسۍ امام الانبیاء حضرت جناب محمد عربی صلی اللہ علیہ وسلمن ہُنٛد دیدار اسہِ نصیب گژھِ اور تِہنٛز مبارک نظرٕ سانٮ۪ن چہرن پٮ۪ٹھ، سانٮ۪ن دِلن پٮ۪ٹھ، سانٮ۪ن عملن پٮ۪ٹھ پٮ۪ن۔ کیٛاہ ماجرا آسہِ تِمن مبارک نظرن ہُنٛد، چاہے تِم یورٕ چھِ آسن، چاہے تِم ہورٕ چھِ آسن۔ خصوٗصی گُزٲرِش چھِ تِمن حجاجِ کرامن، یِم وٕنکیٚنس پننٮ۪ن تیٲرین منٛز چھِ، کہِ ہر لمحہٕ تھاوَن تِم اُمتس یاد، تِمن یاد، یِم امہِ نادٕ خٲطرٕ وٕنہِ قبوٗل چھِنہٕ گٔمٕتۍ کینٛہہ۔ اللہ تبارک و تعالیٰ تھٲوِن تِمن سارنٕے ہُنٛد یہِ مُقدس تریٖن سفر قبوٗل اور اتھ مُقدس تریٖن سفرس بنٲوِن پروردگار اُمت کہِ خٲطرٕ ظٲلمن ہٕنٛدۍ ظُلمہٕ نِش نجاتُک سبب۔ بیٚیہِ واتنٲوِن پروردگار ہر ہر اُمتیَس تتھ مقامس تام۔ بہرحال، أسۍ چھِ دِلچہِ خوشی مسرتو سۭتۍ، روح و جسد سۭتۍ صد بار مبارک بٲدی پیش کران تِمن حضراتن، یِم حضرات ییٚمہِ ؤریہِ مُقدس دیٖدار خٲطرٕ تیٲری چھِ کران اور اللہ تبارک و تعالیٰ ہن بخُش تہٕ یوٚژھ تِمن کعبۃ اللہُک تہِ دیٖدار اور روضہ اطہرُک تہِ دیٖدار۔ اللہ تعالیٰ تھٲوِن تِہُنٛد یہِ سفر بے حد قبوٗل۔